بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ راتھ پوٚر اَسہِ سبق کمپیوٗٹر۔ آز چھِ تَمِکۍ سوال لیکھٕنۍ۔ سوال جواب لیکھِو۔ گۄڈٕنیُک سوال چھُ، کمپیوٗٹر کِس ہارڈویرس منٛز کیٛاہ کیٛاہ چھُ آسان؟ جواب، کمپیوٗٹر کِس ہارڈویرس منٛز چھِ CPU، monitor, mouse, کی بورڈ آسان۔ سوال نمبر 2، ہارڈ ڈسک کتھ منٛز چھِ آسان؟ جواب، ہارڈ ڈسک چھِ CPUوَس منٛز آسان۔ سوال نمبر 3، CPU کِتھ پٲٹھۍ چھُ کمپیوٗٹرُک دٮ۪ماغ؟ جواب، CPU چھُ کمپیوٗٹرُک دٮ۪ماغ، تِکیٛازِ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ سوال نمبر 4، کمپیوٗٹر سۭتۍ کیٛاہ کیٛاہ چھِ کرنہٕ یِوان؟ جواب، کمپیوٗٹر سۭتۍ چھِ واریاہ لۄکچہِ بجہِ کامہِ وٕژھِ وٕژھِ کرنہٕ یِوان۔ کمپیوٗٹر ورٲے ہیٚکہِ نہٕ آز کل دُنیا پٔکِتھٕے۔ کمپیوٗٹر چھِ تجارتس منٛز، ساینسی تجرُبہٕ کرنس منٛز، ہسپتالن منٛز، دفترن منٛز، مواصلٲتی منٛز تہٕ تحقیٖقس منٛز بے شُمار کامہِ کران۔ چھِ سوال نمبر 6، خٲلی جایہِ بٔرِو۔ ماوُس چھُ ڈیش ڈیش سۭتۍ جوٗڑِتھ آسان۔ ماوُس چھُ CPUوَس سۭتۍ جوٗڑِتھ آسان۔ نمبر 2، کی بورڈ چھُ ڈیش ڈیش سۭتۍ جوٗڑِتھ آسان۔ کی بورڈ چھُ CPUوَس سۭتۍ جوٗڑِتھ آسان۔ نمبر 3، نٔوۍ ڈیش ڈیش آسن سٮ۪ٹھاہ طاقتور۔ نٔوۍ کمپیوٗٹر آسن سٮ۪ٹھاہ طاقتور۔ نمبر 4، کمپیوٗٹر سۭتۍ چھِ أسۍ ڈیش ڈیش کامہِ کٔرِتھ ہٮ۪کان۔ کمپیوٗٹر سۭتۍ چھِ أسۍ واریاہ کامہِ کٔرِتھ ہٮ۪کان۔ نمبر 5، فِلم تہِ ہٮ۪کو ڈیش ڈیش پٮ۪ٹھ وٕچھِتھ۔ فِلم تہِ ہٮ۪کو کمپیوٗٹرس پٮ۪ٹھ وٕچھِتھ۔ باقی وسلام۔